تو السلام علیکم دوستو، امید چھِ سٲری دوست آسان ٹھیٖک۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ عید الفطر کِس بارس منٛز۔ چوٗنٛکہِ دوستو، تۄہہِ آسیو واریاہن ہٕنٛدِس دٮ۪ماغس منٛز یہِ کنفیوٗجن کہِ عیٖد چھا 2 مئی کِنہٕ عیٖد چھِ 3 مئی۔ چوٗنٛکہِ دوستو، اگر أسۍ کتھ کرو افغانستانٕچ، تتہِ آیہِ راتھ ژٔنٛدٕر یتھ، یعنی 1 مئی، آز چھِ تتہِ عیٖد۔ وۄنۍ اگر أسۍ کتھ کرو سعودی عربیہٕچ، چوٗنٛکہِ تۄہہِ آسیو پتہ سعودی عربہٕ نِش چھِ آسان اَسہِ اکھ دۄہ پتہٕ عیٖد۔ تتہِ آیہِ نہٕ راتھ ژٔنٛدٕر یتھ کِہیٖنۍ، یعنی تِمن چھِنہٕ آز عیٖد کینٛہہ، تِمن چھِ 2 مئی عیٖد۔ وۄنۍ اگر أسۍ پننہِ کشمیٖرٕچ کتھ کرو دوستو، وننہٕ چھِ یِوان 2 مئی چھِ ییٚتہِ عیٖد۔ تۄہہِ چھُو ساروٕے بٲے سٕنٛدِ طرفہٕ عیٖد مُبارک۔ مےٚ چھِ اُمید کہِ تُہۍ تھٲیِو عیٖد کِس دُعاہس منٛز مےٚ یاد۔ وۄنۍ آسیو تُہنٛدِس دٮ۪ماغس منٛز یہِ کنفیوٗجن کہِ یہِ چھُ ونان عیٖد چھِ 2 مئی، مگر یہِ چھا کنفٲرم کِنہٕ نہ؟ دوستو، یہِ چھُنہٕ کنفٲرم کینٛہہ، مگر یِتھ پٲٹھۍ چھِ یِوان وننہٕ 2 مئی چھِ عیٖد۔ وۄنۍ اگر دوستو أسۍ پوٗرٕ اپڈیٹن ہٕنٛز کتھ کرو، یِتھ پٲٹھۍ چھِ کنفٲرم 2 مئی ہیٚکہِ عیٖد ٲسِتھ۔ باقٕے دوستو، مےٚ چھِ اُمید تُہۍ تھٲیِو یہِ چینل سبسکرایب کٔرِتھ۔ اگر بیٚیہِ کانٛہہ اپڈیٹ واتہِ مےٚ تام، سۄ واتناو بہٕ ساروٕے برونٛٹھ تۄہہِ تام۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔